منٛز چھُ یہِ حدیث مبارک درج، اتھ حدیثس چھُ ترجمہٕ کوٚرمُت أمۍ مصنفن۔ کیٛاہ فرماوان؟ حرمت رچھان سیوٚدُے ؤنۍزیو، آسٮ۪س حرمت۔ اللهم صل على محمد۔ توس تھایہِ جناب علی علیہ السلام، تِکیازِ ٹٲٹھۍ نبیَن فرموو، یا علی، ژےٚ سۭتۍ کرِ نہٕ کانٛہہ دُشمنی مگر سُے یُس منافق آسہِ۔ ژےٚ سۭتۍ کرِ نہٕ کانٛہہ دوستی مگر سُے یُس مؤمن آسہِ۔ یعنی عالمُک پیغمبر فرماوان، علی علیہ السلام سٕنٛز دوستی، یہِ چھےٚ ایمانٕچ علامت۔ توے ووٚن أمۍ ذاکرن، آسٮ۪س حرمت رچھانو، آسٮ۪س حرمت۔ پگاہ چایس کوثرُک آبو میٖرابو سُہ میٖراب۔ امام علی رضا علیہ السلام فرمان، مرنہٕ پتہٕ 14 عقباتن ییہِ سٲنۍ ولایت بکار۔ اللهم صل على محمد۔ بہرحال، وقت چھُنہٕ، اَکے کرہو یِم بیان، تُہۍ چھِو زانان، بالکل چھُ اختصار وقت، مگر یاد تھٲیزیو، یِم تہِ عقبات بعد از مرگ چھِ، ییٚتہِ نہٕ دولت یی بکار، ییٚتہِ نہٕ مال یی بکار، مگر اگر تھپھ آسٮ۪تھ کٔرمٕژ دامنس، آ گژھ امیر المومنین۔ دپان، بہٕ یِمے بکار، بہٕ یِمے بکار۔ تۄہہِ ووٚن ٹٲٹھۍ نبیَن، چاوٮ۪س کوثرُک آبو، سُہ میٖرابو یُس مالکِ آب چھُ۔ روزِ محشر کرٮ۪س کوثر کہِ آبہٕ سیراب۔ اور کوثرُک آب کیٛاہ چھُ؟ یعنی یہِ چھُ براتِ نجات، یہِ چھُ شفاعت۔ اللهم صل على محمد۔ مگر آیت اللہ وحید خراسانی ونان، دپان، اگر ژےٚ یہِ چھی تمنا کہِ ییٚلہِ مےٚ قبرِ ترٛاوَن، قبرِ ترٛاونس سۭتی گژھِ مےٚ یُن شاندس پٮ۪ٹھ علی مولا، دپان، بہٕ ونے عمل اکھ۔ سُہ عمل کیٛاہ ووٚنُن؟ دوٚپُن، وَن جناب زہرا سٕنٛدۍ مُصیٖبت۔ اکھ آیت اللہ، یہِ چھِ أمۍ سٕنٛز ریاضت۔ وَن جناب زہرا، وَن جناب۔ ییٚلہِ حجۃ الوداع کرِ رسول۔ تُہنٛزِ اَمہِ شیٖریٖن آوازِ بوزٕ ہا وداعے کعبس۔ خدا اَسہِ تہِ کرتا حج بیت اللہ روزی۔ آمین۔ 14 معصومن ہٕنٛز زیارت کرتہٕ نصیب۔ آمین۔ تٔتھۍ میدانس منٛز، یُس میدان سٲنۍ پہچان چھُ، یتھ غدیرِ خم چھِ ونان، أتھی آو حکم از طرفِ پرور، چھُ تۄہہِ سارنٕے زبٲنۍ پٮ۪ٹھ۔ مگر وۄنۍ ییٚلہِ اتھ حُکمس بجا چھُ انان رسول خدا صلی اللہ علیہ وسلم۔ دوٚپنکھ، یہِ دُنیا بے وفا چھُ خلقو۔ وصیتھا کرو خلقو۔ بہٕ وَنہٕ تۄہہِ چھُ بوزُن۔ ریٖچھو حضرت زہرا۔ زٲلۍ زیوٗن مےٚ پتہٕ علی امام رٔچھِن۔ کُس آسہِ ییٚمِس نہٕ باکھ نیرِ؟ یہِ چھُ اے جوانی میانہِ لگہِ نہٕ گرٕ بار میون لگہِ۔ یہِ چھُ چھُوا میٲنۍ جوانی؟ أسۍ وٲتِن حضرت زہرا سٕنٛزِ قبرِ پٮ۪ٹھ۔ زٲلۍ زیوٗن مےٚ پتہٕ علی امام۔ بُزرگ ؤنِو، یہِ چھُ اے، کیٛاہ کَرٕ یِمَن عزیٖزَن؟ پرٛٲرِتھ ما ؤنِو نا، پرٛٲرِتھ ما، بہٕ وَنو سُہ پَنُن اَتھ وَنَس۔ تَلہ تُہۍ بوٗزِو، بہٕ وَنو۔ یہِ چھُ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم وَنان۔ زٲلۍ زیوٗن مےٚ پتہٕ علی امام رٔچھزیوس۔ اے، کیٛاہ کَرٕ یِمَن عزیٖزَن؟ یِمَن چھُ جویہِ جویہِ اوٚش وَسان۔ ؤلِو، ؤلِو، جناب زہرا سٕنٛز دَگ تہِ تھاوو سۭتۍ۔ ٹٲٹھۍ نبیَن ووٚن غدیرَس منٛز، یہِ چھُ میٛانہِ جایہِ، مگر زہران ووٚن مران مران۔ توٚر نہٕ فِکرِ کینٛہہ۔ مران مران کیٛاہ ووٚنُن؟ دوٚپُس، یا شاہ، ییٚلہِ مےٚ دفن کرکھ، میانہِ قبرِ پٮ۪ٹھ ٹھٔہرزِ۔ دوٚپنس، یا زہرا، کیٛازِ؟ دوٚپنس، بہٕ تہِ چھَس نا قبرِ کھوژان۔ آیت اللہ جواد عاملی ونان، یہِ چھِ پیغام زہرا۔ اکھ چھِ یہِ پیغام، قبر تھاو یاد، بیٚیہِ چھِ یہِ پیغام، یہِ نہ چھُنہٕ چون یوت امام کینٛہہ، یہِ چھِ زہرا سُنٛد تہِ امام، یہِ چھُ میون تہِ مشکل کشا۔ دپان چھُس، میانہِ مشکل کشا، مےٚ روزِ قبرِ پٮ۪ٹھ۔ یہِ چھُ نہ، تیٚلہِ کٔرِو نا حرکت پننہِ پننہِ جایہِ حضرت زہرا سٕنٛدِ ناوٕ۔ ہاے خدا۔ دَپیونکھ، یہِ چھُ میانہِ جایہِ۔ تِمو کیٛاہ کوٚرُس؟ تَلہ ؤنِو اورٕ، تُہۍ چھِو نہٕ وَنان کِہیٖنۍ۔ تِمو کٔرٕس رَزٕ ہلکَس۔ ودو نا، ودو نا، تِمو دیُتُس گرس نار۔ سٲری زیوٗن مےٚ پتہٕ علی امام رٔچھزیو۔ کانٛہہ ما گوٚو بے قرار؟ یُس حضرت زہرا سٕنٛدِس تتھ پہلوس نیرِ، یُس پہلو پھُٹروو، یہِ چھُ۔ یہِ چھُ۔ مۄکلیو وقت، مۄکلیو۔ وۄنۍ یہِ عارضہٕ نسخہٕ پرو نا وۄنۍ۔ جوانی۔ اے، کیٛاہ کرِ أمِس عزیٖزس؟ آ خداے، توے ییٚلہِ رز کٔرٕکھ حلقس امیٖر المومنینس، بیٚیہِ وَن۔ ییٚلہِ رز کٔرٕکھ مولاہس، جناب زہرا کیٛاہ کوٚر؟ مےٚ ؤنِو، مےٚ ؤنِو، تٔمۍ دیُت صدا تَمہِ ساتہٕ۔ یَس مول راوان، تَس یی شاہ بنان۔ مےٚ پتہٕ علی امام۔ میون وقت مۄکلیو، پانہٕ چھُو نظرن تل۔ حضرت زہرا کٔرنو یہِ وطن قبوٗل۔ اتھ کوٚرُکھ سٲرسٕے عدل بدل۔ ہاے، ہاے، ہاے۔ رز کٔرِتھ کوٚڑُکھ امیر المومنین۔ فاطمہ زہرا ودنٲوٕکھ۔ ییٖژ ودنٲوٕکھ کہِ تٔمۍ پٔر مرثی۔ ما چھِ سٲنۍ مرثی، یہِ چھِ پٔرمٕژ پانے حضرت زہرا۔ بابا، ژےٚ پتہٕ پیٚیَم تیٖتۍ مُصیٖبت۔ ؤنِو تُہۍ تہِ، اوٚش وسیو نا اَدٕ؟ اگر تِم مُصیٖبت دۄہن پٮ۪ٹھ بابا، دۄہ روزِ، تیٚلہِ کیٛاہ گژھِ؟ راتھ گژھِ، اَتہِ کوٚت گژھِ؟ اے خداے، اے سُہ وَنَے۔ وۄنۍ دوٚپُن، بہٕ کیٛاہ کَرٕ؟ بَنیوس۔ بہٕ وَنہٕ اَکھ مِصرٕ۔ کیٛازِ یوٚتام تُہنٛدٮ۪ن دِلن ہٕنٛز مےٚ خبر چھےٚ، اَمہِ علاوٕ آسہِ نہٕ ضوٚرَتھ کینٛہہ۔ دوٚپُن، بابس پتہٕ فاطمہ زہرا۔ وَنان، تُہۍ چھِوا تیار؟ جناب زہرا چھِم گواہ، بہٕ نَے یقیٖن چھُس تھاوان، سنگ دِل تہِ آسہِ اوش وَسٮ۪س۔ بابس پتہٕ حضرت زہرا اوس ژھایان کھو۔ نا، ودنہِ چھُو نہٕ۔ ودنہِ چھُو نہٕ۔ بہٕ گوس وَنُن۔ ودنہِ چھُو نہٕ آمٕتۍ۔ یہِ چھِ رسوٗلِ خۄداے سٕنٛز کوٗر۔ یوٗت کیٛاہ بنیو بابس پتہٕ؟ یہِ چھےٚ ژھاین کھوژان۔ یہِ چھےٚ کھوژان اَوَے۔ دپان، یِمو دیُت مےٚ گرس نار، یِمو پھُٹرو مےٚ پہلو، ساروی کھۄتہٕ سخت مےٚ لویُکھ تپنچہِ، مےٚ لویُکھ تپنچہِ۔ اکھ تپنچہِ لٲیِو نا پانس حضرت زہرا سٕنٛدِ ناوٕ۔ أمِس لعینس اوس ناو مغیرہ، ییٚمۍ تپٲرۍ لوے فاطمہ زہرا۔ ییٚلہِ حضرت زہرا ودان ودان آیہِ، فضاہن رٔٹ نالہٕ مٔتۍ۔ دوٚپُس، "پادشاہ باے، ژٕ کیٛازِ ودان؟" "ییٚتہِ تپٲرۍ لوے ہے۔" دوٚپُس، "فضا نہ، مےٚ چھےٚ پتہ تپٲرۍ لوے۔" دوٚپُس، "تیٚلہِ کیٛازِ چھکھ ودان؟" دوٚپُس، "ودان چھَس اَوَے، ییٚلہِ مےٚ تپٲرۍ لویُکھ، وَنہ، وَنہ، ییٚلہِ مےٚ تپٲرۍ لویُکھ، حسین اوس وٕچھان۔" وۄنۍ کوٚت واتو؟ وۄنۍ ہیٚکِو تُہۍ ؤنِتھ، سۄ کس سایہ۔ چھا کانٛہہ ودن وول حضرت زہراہس بے ستھ گوٚمُت؟ ودان مایو۔ چھا کورِ مولا مجلس منٛز کانٛہہ؟ برا خدا یہِ نام تھٲے۔ برا وٲے، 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 وٲے۔ وٲے۔ وٲے ظُلمو۔ وٲے، وٲے۔ کوٗر لٔجیو، مےٚ چھے گٔمٕژ۔ وٲے ورگو۔ صبر کر۔ أمِس چھےٚ موج بٮ۪مار۔ خدایا، یِمن دِ ییٚتہِ بٮ۪مار حضرت زہرا سٕنٛدِ پاسہٕ تِمن بخش شفا۔ آمین۔ آہ پانس نِش بہٕ باوہے دردِ دِلو۔ وقت مۄکلیوم، زٕ جملہٕ، زٕ وَندو، زٕ وَندو۔ حضرت زہرا کٔرنو یہِ وَدُن۔ بابا، مےٚ نِتا پانس نِش۔ بہٕ باوہے دردِ دِل۔ کیٛاہ باوہے؟ بہٕ وَنے مےٚ کیُتھ ضربت لویُکھ۔ ہا؟ بہٕ وَنے مےٚ کیُتھ ضربت لویُکھ۔ آیت اللہ بہجتس آیو ذٲکِر، دوٚپنس، بہٕ حض چھُس وَنان، حضرت زہراہس پھٕٹرایکھ لرٕ کانہِ۔ آگاہ بہٕ ہٮ۪کا یہِ ؤنِتھ؟ دوٚپنس، ژٕ چھُکھ یُتُے وَنان، کیٛاہ پَتہٕ عمر وَدان؟ دوٚپنس، آگاہ کَتھ؟ دوٚپنس، بہٕ چھُس دَپان، یَس لرٕ کانہِ آسَن پھٕٹِتھ، سۄ کِتھ کٔنۍ ٲس 90 دۄہَن شب؟ اے جوانی میٛانہِ لَگہِ۔ کربلا کھۄتہٕ چھُ سخت فاطمہ زہرا سٕنٛدۍ مُصیٖبت۔ یہِ نہٕ سہل زٲنِو۔ پتہٕ گٔے ییٖژ بٮ۪مار۔ کۭژاہ؟ آیت اللہ وحید خراسانی فرمان، کانت کالخیال۔ پتہٕ ٲس نہٕ زہرا روٗزمٕژ زہرا کینٛہہ۔ کران ترجمہٕ ضروٗرت چھا؟ کانت کالخیال۔ تتہِ ٲس ژھاے روٗزمٕژ۔ اتھ دٲدِس منٛز ٲس۔ کورِ مٲلۍ چھُو، ییٚلہِ سانٮ۪ن کورٮ۪ن دود آسان، تِم کیٛاہ وَنان؟ بابا، فاطمہ زہرا تہِ ٲس۔ فاطمہ زہرا وَنہِ وۄنۍ شبیہ یِمن ییٚتہِ بٮ۪مار۔ تِمن کر دٲدِس دوا؟ دَپان، یِہوٚے دود للوان۔ دِلہِ جان پتھر بیٚیہِ ہٮ۪کان، یِہوٚے دود للوان۔ او مرگو، ییٚلہِ سپٕدۍ تیار مرنس، دَپہِ شاہس، دَپہِ۔ جگرو باب شُرٮ۪ن واو پیٚیَم أمیٖر کرو۔ ہے جناب زہرا، اَمِکۍ ییٖژاہ زیٖر۔